تُہٕنٛدۍ ویٖڈیو وٕچھان، بہٕ چھَس واریاہ بِگ فین۔ پٔچا، پٔچا، پٔچا۔ عامر بھائی۔ خۄدایَس کُن دُعا کہِ وۄنۍ گژھو یورٕ وارٕ کارٕ وَسٕنۍ۔ أسۍ چھِ رِسکہِ منٛز وٕنہِ اور کھسان۔ رِسکہِ منٛز، ہا؟ ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید سٲری دوست آسَن ٹھیٖک۔ تہٕ دوستو، آز اوسُس بہٕ بارہمولہ فرٛٮ۪نٛڈ سٕنٛدِ گَرٕ، شوکت بھاینہِ۔ شوکت بھائی، تہٕ اَسہِ چھُ گژھُن آز بڈگوم۔ اَسہِ سۭتۍ چھُ عامر بھائی تہٕ بہٕ جڑن وول عامر بٹ، ییٚمِس تُہۍ وَنان چھِو۔ تو سۭتی اَسہِ سۭتۍ وٕچھو برونٛہہ کُن کیُتھ مَزٕ یی۔ تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ۔ تو let's start the video. السلام علیکم حبیبی۔ تو فاینلی آز سمکھے اَسہِ عامر بھائی نالمُت اکھ، کَرٕ بہٕ گۄڈٕنٮ۪تھ عامر بھائی سۭتۍ۔ یہِ اوس سون عامر بھائی۔ ہیلو گایز، برادر، ژٕ کَرَکھ کٲم، ژٕ وَٹَکھ کیمرا، ژٕ وَٹَکھ گایز، یہِ چھُ مےٚ پَنُن گام، مےٚ گژھِ یہِ ہنٛگتہٕ منٛگَس منٛز پوٗرٕ۔ اچھا، یہِ چھُ ییٚتہِ تہِ ہٮ۪وان پرینک کَرُن عامر بھائی۔ تو عامر بھائی، اَسہِ چھُ گژھُن آز، کوٚت چھُ گژھُن عامر بھائی؟ آپ کا انتظار تھا۔ یوٚت تُہۍ نِیِو، یوٚت تُہۍ نِیِو۔ یوٚت تُہۍ نِیِو۔ بہٕ چھُس بۄن یِوان۔ اوہ، کاژُر آیے۔ مَزٕ یی اَسہِ آز کینٛہہ۔ کاژُر یِوان، کاژُر۔ آز ژَٹو أسۍ پرٛیم نیران۔ اچھا، آز ژَٹو أسۍ پرٛیم۔ پہلی بار محبت کی گئی۔ کی ہے۔ کی ہے کیٛاہ؟ بہٕ کۭتیٛاہ چھُس سِنٛگر وۄنۍ؟ اَدٕ، اَدٕ، اَدٕ۔ اُلٹہٕ اُلٹہٕ آسہِ چَلان کینٛہہ۔ آ، کر سٹارٹ۔ کیٛاہ؟ پہلی بار محبت کی ہے۔ اچھا۔ کچھ نہ سمجھ میں آئے میں کیا کروں۔ کوتاہ ٹایم لگہِ؟ Thank you. Done, done. أرۍ پاتن چھِ اَسہِ گژھُن یار، وَتھ اَسہِ چھِنہٕ پَتہٕے، تو اَسہِ چھِ پَکان برونٛہہ کُن، برونٛہہ کُن۔ دوٚپمَکھ عامر بٹن، یَپٲرۍ چھےٚ گژھان یہِ، دَپان یِمَن چھِ گٔے شک، یہِ تہِ ما چھِ پرینک چَلان۔ وَنان یہِ تہِ ما چھِ پرینک چَلان۔ تو تُہۍ ہیٚکِو وٕچھِتھ، یَپٲرۍ چھِ واریاہ سِلِپ، گٲڑی چھِنہٕ کھَسان، ییٚتٮ۪تھ گٔے واریاہ رٕژ۔ شوکت بھائی آو۔ شوکت بھائی کیٛاہ وَنان؟ سِلِپ ہا گژھان، کھسان۔ سِلِپ چھا گژھان؟ واریاہ زیادٕ۔ ژٕ ہا چھُکھ ہیوی ڈرایور یار۔ یَتھ چھِ واریاہ سِلِپ گژھان۔ تُہۍ ہیٚکِو وٕچھِتھ۔ أسۍ چھِ رِسکہِ منٛز وٕنہِ اور کھسان۔ رِسکہِ منٛز، ہا؟ تُہۍ ہیٚکِو وٕچھِتھ۔ یَتھ چھِ واریاہ زیادٕ شیٖن۔ تو کھٔژ، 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 کھٔژ۔ نہ، نہ، مےٚ چھَنہٕ کھسٲنی۔ ڈرایور چھِ دِوان پَتھ کُن نظر، گٲڑی چھِنہٕ کھسان۔ تُہۍ ہیٚکِو وٕچھِتھ، سڑکہِ چھِ پوٗرٕ کورٕ لوٚگمُت یار۔ ژٕ دِ سا دَکہٕ۔ عامر بھائی، برونٛہہ کُن وٕچھ۔ پٔچا، پٔچا، پٔچا۔ عامر بھائی، کیٛاہ چھُکھ ژٕ وَنان یار؟ گٲڑۍ ٲس نہٕ کھسان کِہیٖنۍ۔ سانہِ دَکہِ سۭتۍ کھٔژ یار، یوٗت چھِ اَسہِ طاقت، ہا؟ ریڈ، ریڈ، ریڈ یار۔ تُہۍ ہیٚکِو وٕچھِتھ، ریڈ کھوٚت برونٛہہ کُن، اَتھ پیوٚو دَکہٕ دیُن۔ یَپٲرۍ کیٛاہ چھُ روڈَس گوٚمُت، کورٕ لوٚگمُت۔ یہِ چھُ عامر۔ وِیو کیٛاہ یَپٲرۍ مگر۔ یَپٲرۍ حظ چھُ کورٕ لوٚگمُت، چھُنہ؟ چھُنہ سُہ چھا سہل گٲڑۍ کھسان، یہِ چھا پانَس تام آسان۔ تۄہہِ حظ چھُو میٛٲنِس یَتھ رَرٕے منٛز سری نم۔ یَپٲرۍ تہِ چھا لُکھ روزان پَتہٕ؟ ہیٚرِ حظ چھِ روزان ضوٚرَتھ، نہ؟ پَک، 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 سیوٚدُے پَک، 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 موشنہ وَنہِ۔ گٲڑی چھِنہٕ مانان ہیوٚر کھسُن۔ یہِ ٲسۍ وٕچھان تہِ گاڑِ ٹٲرن ہٕنٛز حالت کیٛاہ چھِ وٕنکیٚنَس، بِلکُل گٔے یِم پٕلین کھٔسۍ کھٔسۍ۔ کیٛازِ شیٖن اوس واریاہ زیادٕ۔ وۄنۍ کٔرۍزیو خۄدایَس کُن دُعا کہِ وۄنۍ گژھو یورٕ وارٕ کارٕ وَسٕنۍ۔ فی الحال وٲتۍ أسۍ وٕنکیٚنَس برابر بابا ریٖشی۔ یہِ ٲسۍ تُہۍ بابا ریٖشی پٮ۪ٹھ کَنۍ وٕچھان، مگر سڑکہِ ٲس واریاہ زیادٕ سِلِپ۔ تَمہِ باوجوٗد تہِ کھٔتۍ أسۍ یور، واریاہ زیادٕ سِلِپ ٲس سڑکہِ۔ مگر وۄنۍ کھٔتۍ أسۍ یور، وۄنۍ کٔرۍزیو رۄبَس کُن دُعا کہِ وۄنۍ وَسو یورٕ وارٕ کارٕ، کیٛازِکہِ سِلِپ چھُ سڑکہِ واریاہ زیادٕ۔ وۄنۍ وٕچھو ہیوٚر کُن کیٛاہ آسہِ، اِنشاء اللہ کَرو کوٗشِش تۄہہِ ہاونَس۔ فاینٔلی وٲتۍ أسۍ بابا ریٖشی۔ أمۍ ووٚنُکھ ژٕ پرٛار ہیٚرِ، بہٕ اوسُس ہیٚرِ کَنۍ پرٛاران، یِم چھِ آمٕتۍ بَتہٕ کھیٚنہِ یارٕ، کیٛاہ؟ یہِ وٕچھِو تُہۍ عامر بیٚیہِ یہِ بیٛاکھ تُہۍ کٔرِو وِلاگ بنٛد۔ أسۍ بیٚہمو تۄہہِ پَتہٕ پَتہٕ۔ یار، بۄچھِ ٲس لٔجمٕژ واریاہ زیادٕ۔ اچھا۔ مےٚ کیٛازِ پرٛژھُو نہٕ تۄہہِ کِہیٖنۍ بَتہٕ کھیٚے؟ مےٚ ووٚن ژٕ اوسُکھ آوُر تھوڑا، تَمے موٗجوٗب۔ بہٕ کیٛاہ آوُر اوسُس مطلب؟ دِتاو وۄنۍ بَتہٕ کھیوٚن، صرف چھُ وِلاگ۔ تو فاینٔلی گایز، أسۍ وٲتۍ بابا ریٖشی بۄن۔ پٔتۍ کِنۍ چھِ اَسہِ یہِ کۄپواریُک، کیٛاہ چھُ ژےٚ ناو یَتھ؟ راشِک صٲب چھُ اَسہِ پٔتۍ کِنۍ، أسۍ چھِ أمۍ سٕنٛدۍ بٔڑۍ بار فین۔ أسۍ چھِ شُکُر گُزار یہِ آو آز اَسہِ نِش۔ تہٕ أسۍ حظ وٲتۍ وٕنکیٚس بۄن، ییٚتہِ چھِ وٕنکیٚس سِلِپ گژھان زبردست۔ یُس تہِ گاڑِ وول یور کھسہِ، سُہ گژھِ نہٕ چینو بغٲر کھسُن کِہیٖنۍ۔ یِتھ کٔنۍ کرونا وایرَسَس منٛز ماسٕک ضروٗری، تِتھ کٔنۍ چھِ ییٚتہِ چینہٕ ضروٗری گاڑٮ۪ن۔ تہٕ بہٕ چھُس تۄہہِ سارنٕے تۄہہِ گُزٲرِش کران، اگر تُہۍ یور کھٔسِو، چینہٕ لٲگِتھ کھٔسِو۔ تو فاینٔلی دوستو، أسۍ درٛاے بڈگامہِ واپس، یعنی مےٚ چھُ گژھُن وۄنۍ گرٕ۔ بہٕ گژھٕ نہٕ پنُن گرٕ کِہیٖنۍ، یِہُنٛد گژھِ راتس، کیٛازِ کہِ بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚس کۄپوور وٲتِتھ کِہیٖنۍ۔ امیٖر بٹ چھُ یژھان کیٛاہ تام وَنُن، ؤنِو حظ۔ تو یہِ گوٚو سُے مارکیٹ، یِم تہِ مہرازٕکۍ ویٖڈیو آسہِ چھِ اَسہِ بنٲومٕتۍ، تِم چھِ اَسہِ ییٚتہِ مارکیٹس منٛز بنٲومٕتۍ۔ تہٕ بیٚیہِ کٔرِو تُہۍ کامہِ رژھا اکھ، گۄڈٕنیتھٕے ژھٕنۍتو تُہۍ میٛٲنۍ چَنَل سبسکرایب کٔرِتھ عامر بٹ۔ تہٕ بیٚیہِ کٔرِو تُہۍ کٲم، اگر تُہۍ are you, تیٚلہِ کٔرِو تُہۍ یِہٕنٛز چَنَل تہِ سبسکرایب۔ بِلکُل، بِلکُل۔ باقی لَو you all support کرنے کے لیے۔ بیٚیہِ چھِ مےٚ، بہٕ چھُس نہٕ وِلاگ کران کِہیٖنۍ، یہِ چھِ مےٚ گۄڈٕنیُک وِلاگ، یِمو پھسووُس بہٕ آز رنٛگَس۔ بہٕ تہِ کرٕ ہا نہٕ وِلاگ کِہیٖنۍ، مگر پھسووُس، اَتھ چَلہِ نہٕ کِہیٖنۍ۔ کِہیٖنۍ۔ تہٕ بیٚیہِ کیٛاہ چھُ مےٚ وِلاگَس منٛز وَنُن اَسہِ؟ Love you, miss you. Sheena لوگُن بیٚیہِ، شیٖنا لوگُن بیٚیہِ، شیٖنا لوگُن۔